اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم۔ آج میں پڑھانے جا رہی ہوں پانچویں جماعت میں اردو کی کتاب، اور جو میرا عنوان ہے، اس کا نام ہے دوستی۔ سبق نمبر 6، پیج نمبر 34۔ تو آج ہمیں اس عنوان کا دوسرا حصہ پڑھنا ہے۔ دوسرے دن سب لڑکے ہنسی خوشی اسکول پہنچے۔ اسکول کے باہر بسیں کھڑی تھیں۔ تہٕ دوٚیمہِ دۄہ یِم بچہِ ٲسۍ، یِم وٲتۍ سکوٗلس پٮ۪ٹھ بڑٕ خۄش اندازس منٛز، تہٕ سکوٗلس نیٚبرٕ کنہِ آسہٕ بسہٕ کھڑا۔ لڑکے ان میں سوار ہوئے، اساتذہ بھی ان کے ساتھ تھے۔ تہٕ یِم بچہِ ٲسۍ، یِم کھٔتۍ یِمن بسن منٛز تہٕ یِمن ٲسۍ پنٕنۍ ٹیٖچر تہِ سۭتۍ۔ بسیں پہلگام کی طرف چل پڑیں۔ تہٕ یِم بسہٕ آسہٕ، یِم درٛاے پہلگام کُن۔ احمد اور ندیم بس میں ایک دوسرے کے پاس بیٹھے تھے۔ تہٕ یُس احمد تہٕ ندیٖم اوس، یِم تہِ بیٖٹھۍ بسہِ منٛز أکسٕے سیٖٹس پٮ۪ٹھ، أکسٕے جایہِ۔ دونوں بہت خوش تھے، پہلی بار ایک ساتھ شہر سے دور تفریح کے لیے جا رہے تھے۔ تہٕ یِم دۄنوَے ٲسۍ واریاہ خۄش، کیازِ کہِ یِم ٲسۍ گۄڈٕنِکہِ پھِرِ آزٕ شہر نِش دوٗر سٲلَس، یعنی چکرٕ خٲطرٕ درٛامٕتۍ۔ بس میں دوسرے بچوں کی طرح وہ بھی آپس میں ہنس کھیل رہے تھے، ایک دوسرے کو لطیفے سنا رہے تھے، گا رہے تھے۔ تہٕ بسہِ منٛز ٲسۍ یِتھ پٲٹھۍ بیٚیہِ بچہِ خۄش ٲسۍ، پانہٕ ؤنۍ ٲسۍ اسان، گِنٛدان، جوک ونان، یِتھے پٲٹھۍ ٲسۍ یِم زٕ تہِ پانہٕ ؤنۍ اکھ أکِس سۭتۍ اسان تہٕ گِنٛدان۔ چند گھنٹوں میں وہ پہلگام پہنچ گئے۔ پہلگام کشمیر کا ایک صحت افزا مقام ہے۔ تہٕ کینٛژن گھنٹن منٛز وٲتۍ یِم پہلگام۔ یُس پہلگام چھُ، یہِ چھُ کٔشیٖرِ ہُنٛد اکھ صحت افزا جاے۔ اپنی خوبصورتی اور آب و ہوا کی وجہ سے یہ دنیا بھر میں مشہور ہے۔ تہٕ پننہِ خوٗبصوٗرتی تہٕ بیٚیہِ اَتہِ کہِ یِم آب ہوا کہِ وجہ سۭتۍ چھُ یہِ پوٗرٕ دُنیاہَس منٛز مشہوٗر۔ احمد اور ندیم نے پہلگام کے بارے میں سنا تھا، لیکن آج پہلی بار وہ اسے اپنی آنکھوں سے دیکھ رہے تھے۔ تہٕ احمد تہٕ ندیٖم یِم دوس زٕ ٲسۍ، یِمو اوسُکھ پہلگام کِس بارس منٛز بوٗزمُت، مگر آز وُچھُکھ أچھو سۭتۍ یہِ گۄڈٕنِکہِ پھِرِ۔ تھوڑی دیر گھومنے کے بعد سب لڑکے کھانا کھانے کے لیے ایک جگہ جمع ہوئے۔ احمد اور ندیم نے بھی اپنی ٹولی کے ساتھ کھانے کی چیزیں مل بانٹ کر کھائیں۔ تہٕ کینٛہہ وقتہٕ پتہٕ اورٕ یورٕ چکر کرنہٕ پتہٕ کوٚر یِمو، یِم بچہِ ٲسۍ، یِمو کھیوٚو، گٔے سٲری أکسٕے جایہِ جمع تہٕ لٲگۍ بتہٕ کھیٚنہِ۔ تہٕ یُس احمد تہٕ ندیٖم اوس، یِم تہِ بیٖٹھۍ پننہِ جمٲژ سۭتۍ، تہٕ یِم یِمو چیٖز کھٮ۪نہٕ خٲطرٕ ٲسِکھ آمُت، اکھ أکِس سۭتۍ کوٚرُکھ یِمو شیر، اکھ أکِس سۭتۍ یہِ بٲگرِکھ تہٕ کھیٚیِکھ۔ کھانا کھانے کے بعد سب لڑکے مختلف اطراف میں سیر کو نکلے۔ تہٕ بتہٕ کھٮ۪نہٕ پتہٕ کٔرٕکھ یِمو کٲم، یِم سٲری بچہِ ٲسۍ، یِم درٛاے مختلف طرفو، مختلف اندو چکرس۔ کچھ لڑکے لدر نالے کے کنارے کی طرف چل پڑے، کچھ بازار کی جانب گئے اور کچھ لڑکے جنگل کی سیر کو گئے۔ کینٛہہ بچہِ درٛاے، یُس اتہِ لدر نالا چھُ، اتھ نالس کُن، تہٕ کینٛہہ گٔے بازرس کُن، کینٛہہ درٛاے، کینٛہہ بچہِ جنگلس کُن سٲرس۔ احمد اور ندیم بھی جنگل کی طرف گئے۔ راستے میں اونچے اور گھنے پیڑ تھے۔ یُس احمد تہٕ ندیٖم اوس، یِم تہِ درٛاے چکرس جنگلس کُن۔ تہٕ وتہِ ٲسۍ واریاہ گُن تہٕ بیٚیہِ بٔڑۍ یِم کُلۍ۔ ارد گرد کا نظارہ بے حد خوبصورت اور دلکش تھا۔ أنٛدۍ پوٚکُک یُس یہِ نظارٕ اوس، یہِ اوس واریاہ خوٗبصوٗرت تہٕ دلکش۔ احمد اور ندیم ایک دوسرے کا ہاتھ تھامے ساتھیوں کو پیچھے چھوڑ کر آگے نکل گئے۔ انہیں اس بات کا خیال ہی نہیں رہا کہ وہ گھنے درختوں اور جھاڑیوں میں سے گزرتے ہوئے بہت دور نکل گئے ہیں۔ اچانک انہیں ایک خوفناک آواز سنائی دی۔ تہٕ یِمو کٔرٕکھ کٲم، اکھ أکِس کٔرٕکھ یِمو، احمد تہٕ ندیٖمن، اکھ أکِس کٔرٕکھ اَتھس تھپھ، تہٕ پنٕنۍ یِم سٲتھی، یِم بیٚیہِ لٔڑکہٕ ٲسۍ یِمن، یِم ترٛٲیِکھ واریاہ پتھ تہٕ پانہٕ درٛاے واریاہ برونٛٹھ۔ تہٕ یِمَن روٗد نہٕ خیالٕے کینٛہہ کہِ یِمو ترٛٲوِکھ یُس یہِ گوٚن جنٛگُل، یُس اَپٲرۍ یِم زنٛڈ ونٛڈ ٲسۍ، یِم مٔنٛزۍ درٛاے یِم تہٕ درٛاے واریاہ برونٛٹھ۔ اچانک انہیں ایک خوفناک آواز سنائی دی۔ تہٕ اچانک بوٗزُکھ یِمو اکھ واریاہ خوفناک آواز آیہِ یِمَن تہٕ یِمو بوٗزُکھ۔ جنگل کی خاموشی میں اس آواز نے دونوں کو ڈرا دیا۔ تہٕ جنگلٕچ یُس یہِ اَتہِ اوس یہِ خاموشی، اَتہِ ییٚلہِ یِمو اچانک یہِ آواز بوٗزٕکھ تہٕ یِم کھوٚژۍ، تہٕ یِم کھوٚژۍ واریاہ، کیٛازِکہِ یِم ٲسۍ واریاہ دوٗر درٛامٕتۍ، یِم ٲسۍ کُنی زٔنی۔ آز پَرو یِژٕے ہن، باقٕے پَرو اِنشاء اللہ صُبحَس۔ شُکریہ۔